طاعت خدا سٕنٛز ووٚن رۄبن پانے، سُہ مظہر نوٗرِ عرفانُک تہٕ ایمانُک چھُ سُے محور۔ گاہے حمدِ خدا، گاہے لیکھٕنۍ نعتِ رسول اللہ صلی اللہ علیہ وسلم۔ گاہے حمدِ خدا، گاہے لیکھٕنۍ نعتِ رسول اللہ صلی اللہ علیہ وسلم۔ یِہے زادِ سفر درٛامُت بمحشر چھے ابو اطہر۔ گاہے حمدِ خدا، گاہے لیکھٕنۍ نعتِ رسول اللہ۔ یِہے زادِ سفر درٛامُت بمحشر چھے ابو اطہر۔ زمانُک تا ابد شاہِ مدینہ بس کُنُے رہبر۔ چھِنا زیرِ قدم تس شاہِ دیٖنس بہر تہٕ یِم بر۔ جزاکم اللہ۔ جزاک اللہ، جزاک اللہ۔ فدا تس آں جنابس پایہ نازن زندگی میٲنی۔ فدا تس آں جنابس پایہ نازن زندگی میٲنی۔ فدا یس پٮ۪ٹھ ابو بکر و عثمان و حیدر۔ یِم ٲسۍ محترم ابو اطہر صٲب۔ اور امہِ پتن چھُس بہٕ ناچیز سید محمد رفیق خاموش تۄہہِ برونٛٹھ کنٮ۪تھ پنٕنۍ کینٛہہ شعر تۄہہِ برونٛٹھ کنٮ۪تھ یہِ حظ یہِ گوش گُزار یژھان کرُن۔ مےٚ چھِ اُمید کہِ حوصلہٕ افزٲیی سپدِ اگر کُنہِ جایہِ کینٛہہ کمی کوتاہی آسہِ۔ بہرحال، گۄڈٕنیُک شعر چھُ عرض۔ چھُ وولمُت خزانن یہِ گُلِستان ہاے ہاے۔ چھُ وولمُت خزانن یہِ گُلِستان ہاے ہاے۔ چھےٚ رٲومٕژ بہارٕچ سۄ پہچان ہاے ہاے۔ اوس یاوُن ریگزارن تہِ بوٗزُم۔ اوس یاوُن ریگزارن تہِ بوٗزُم، گٔمٕتۍ از وٕچھِم تِم تہِ سنسان ہاے ہاے۔ چھُ وولمُت خزانن یہِ گُلِستان ہاے ہاے، چھےٚ رٲومٕژ بہارٕچ سۄ پہچان ہاے ہاے۔ اما درٛٲنٛٹھۍ ما گژھان از تِم بہادُر، اما درٛٲنٛٹھۍ ما گژھان از تِم بہادُر، یِمن أسۍ ونان ٲسۍ نوجوان ہاے ہاے۔ چھُ وولمُت خزانن یہِ گُلِستان ہاے ہاے۔ یژھان باغ چھاوُن سٲری بہارُک، یژھان باغ چھاوُن سٲری بہارُک، مگر گاہ بے گاہ کانٛہہ سگوان ہاے ہاے۔ مگر گاہ بے گاہ کانٛہہ سگوان ہاے ہاے۔ چھُ نار وُہوُن وجوٗدس مےٚ لوٚگمُت۔ چھُ نار وُہوُن وجوٗدس مےٚ لوٚگمُت۔ سٮ۪ٹھاہ کال ووتُم سُہ للوان ہاے ہاے۔ چھُ وولمُت خزانن یہِ گُلِستان ہاے ہاے۔ ٲخری شعر چھُ عرض حظ۔ خدایا بہارُک بہار ہاو خاموشس۔ خدایا بہارُک بہار ہاو خاموشس۔ چھےٚ نتہٕ ناو تٔمۍ سٕنٛز ڈوٗبان ہاے ہاے۔ چھُ وولمُت خزانن یہِ گُلِستان ہاے ہاے۔ چھےٚ رٲومٕژ بہارٕچ سۄ پہچان ہاے ہاے۔ اَمہِ پتن چھُس بہٕ گُزٲرِش کران، دعوتِ سخن دِوان محترم غلام احمد ڈار مسروٗر صٲبس، تِم انن تشریف اور تِم کرن پنُن سرتاز کلام اسہِ برونٛہہ کنٮ۪تھ پیش۔ محترم غلام احمد ڈار مسروٗر صٲب پوشکر۔ عنوان حظ چھُ ییٚمیُک مَچہِ سران گژھ۔ اسہِ دیٖدن سُہ امتحان مَتیو سران گژھ۔ اسہِ دیٖدن سُہ امتحان مَتیو سران گژھ۔ باسہِ تٔمِس آسان ژٕے مَچہِ سران گژھ۔ وق وق یہِ گُزران سٲلکو ژٕ دِیو دیان۔ وق وق چھُ ییٚتہِ گُزران سٲلکو ژٕ دِیو دیان۔ حٲصِل ژٕ کر ایمان مَتیو سران گژھ۔ سبقت لبٕنۍ گٔے جان، سبقت لبٕنۍ گٔے جان، ونان تی رحمان، تعلیٖم اسلام عیان، ژٕے مَتہِ سران گژھ۔ واجب الوجود وحدت، بٔڑ تھٔز چھِ تس عظمت۔ واجب الوجود وحدت، بٔڑ تھٔز چھِ تس عظمت، برتخت آسان برمان، ژٕے مَتہِ سران گژھ۔ تھاو خوفِ خدا یاد، اتھ زندگی تہِ ہیو داد۔ تھاو خوفِ خدا یاد، اتھ زندگی ہیو داد۔ عالمٕے بنی، ییٚتی بنی آسان، مَتہِ سران گژھ۔ ییٚتی بنی آسان، مَتہِ سران گژھ۔ رہبر ژٕ حٲصِل کر، علمس چھُ کلمُک بر۔ رہبر ژٕ حٲصِل کر، علمس چھُ کلمُک بر۔ کٔرمٕتۍ گۄناہ ہران، مَتہِ سران گژھ۔ کٔرمٕتۍ گۄناہ ہران، مَتہِ سران گژھ۔ ژینُن تہٕ زینُن وار، ژینُن تہٕ زینُن وار، شیطان چھُ دُشمن دار۔ درنار سُے بُلاوان، مَتہِ سران گژھ۔ درنار سُے بُلاوان، مَتہِ سران گژھ۔ کُل روٗن ثمردار، چھاوکھ تمیُک بہار۔ کُل روٗن ثمردار، چھاوکھ تمیُک بہار۔ میچھر چھُ لذتس جان، مَتہِ سران گژھ۔ میچھر چھُ لذتس جان، مَتہِ سران گژھ۔ ترٛاوُن یہِ سٲلِم ییٚتۍ، چھاوُن نہٕ تٮ۪نٛگل تٔتۍ۔ ترٛاوُن یہِ سٲلِم ییٚتۍ، چھاوُن نہٕ تٮ۪نٛگل تٔتۍ، مسروٗر پر قرآن، متہِ سران گژھ۔ اسہِ دیٖدن امتحان، متہِ سران گژھ۔ والسلام۔ جزاک اللہ، بہتریٖن۔ محترم غلام محمد ڈار مسروٗر صٲب ٲسۍ پنٕنۍ خیالاتن ہُنٛد اظہار پننہِ تازٕ کلام سۭتۍ کران۔ اور امہِ پتن دِمو دعوت سخن محترم شیخ غلام محمد شاداب صٲبس، یِم یِن برونٛہہ کُنتھ اور یِم کرن پنُن کلام پیش۔ محترم شاداب صٲب۔ گوٚلُس اندری وُلُس ازلن، یِہوٚے اوس سانہِ گارے من۔ خطا کیٛاہ چھُم لِلہ تی وَن، یِہوٚے اوس سانہِ گارے من۔ یہِ تقدیٖر میون کھۄفتَے اوس، کٔمِس مردس بہٕ پایَن پیوس۔ تٔمی محرم کوٚرُس رازن، یِہوٚے اوس سانہِ گارے من۔ مےٚ ڈٔجمٕژ ٲس ازلٕے رٕکھ، مےٚ خوابس منٛز وُنی ہووُکھ۔ پھۄکھا دیُت نہٕ مےٚ نیک مردن، یِہوٚے اوس سانہِ گارے من۔ دیُتُن میٖشا پانس راو، سُہ یکدم تورٕ واپس آو۔ مےٚ کٔرنم زان تِمن حرفن، یِہوٚے اوس سانہِ گارے من۔ تُلُن قلما تُلنہِ بیٚیہِ مِل، حیاتٕکۍ آب چھوٚلنم دِل۔ ؤلِتھ تھووُن سبز جامن، یِہوٚے اوس سانہِ گارے من۔ تُلُن قلما تُجِن بیٚیہِ مِل، حیاتٕکۍ آب چھوٚلنم دِل۔ ؤلِتھ تھووُن سبز جامن، یِہوٚے اوس سانہِ گارے من۔ تھووُن شٲعری بجایے خۄد، ہُریام محبت ہُرییم بد۔ کھیوٚمُت اوسُس اَمی وامن، یِہوٚے اوس سانہِ گارے من۔ ونیامس ون خطا کیٛاہ چھُم، سیوٚدُے تورٕ آس ییٚتی گوس گُم۔ ہلم دورُم تِمن پامن، یِہوٚے اوس سانہِ گارے من۔ اگر بوزکھ کرکھ برداش، کتھن کینٛژن ژےٚ نیری واش۔ ڈرکھ بارس ہرکھ زن پن، یِہوٚے اوس سانہِ گارے من۔ چھوٚلُن سیٖنہٕ تہٕ چھٔجنم زٮ۪و، حسد کیٖنے مےٚ ؤسۍتٕے پیوٚو۔ مےٚ چھوٚل نہٕ، مےٚ کوٚر نہٕ، مےٚ کوٚڑنم چھۄکھ یہِ کٔمۍ آبن، یِہوٚے اوس سانہِ گارے من۔ دوٚپُن گژھ وۄنۍ مہ کر پر پر، پھلکھ پانے تُلکھ ہر تر۔ رُتُے تعبیٖر وداو خوابن، یِہوٚے اوس سانہِ گارے من۔ وۄنۍ روزکھ خۄشی تہٕ بیٚیہِ شاداب، نوٚوُے ناوا نوٚوُے القاب۔ ژٕ کِس مُدری ژٕ دارکھ تن، یِہوٚے اوس سانہِ گارے من۔ والسلام۔ یِم ٲسۍ محترم غلام محمد شاداب صٲب۔ أسۍ یِم زَن وٕنکیٚنَس مےٚ صدرِ محفل کہِ حیثیت سۭتۍ تہِ اَسہِ درمیان موجوٗد چھِ، یِم ٲسۍ پَنُن مٲرۍ موٚنٛد معنی خیز کلام اَسہِ برونٛہہ کَنٮ۪تھ پیش کران۔ اور وۄنۍ دِمو دعوت محترم مہراج الدین کرمانی صٲبَس، یِم اَنَن تشریٖف اور یِم کرن پنٕنٮ۪ن خیالاتن ہٕنٛز وۄندٕ باوتھ۔ محترم کرمانی صٲب۔ مےٚ چھُ یَتھ ادبی فورم پوشکرس مُتعلق ووٚنمُت کینٛہہ۔ تِم دوست چھِم زیرِ نظر، در دل تہٕ دلبر ہم عصر، قٲبل ذہین بیٚیہِ با اثر، شہجار فورم پوشکر۔ تِم دوست چھِم زیرِ نظر، در دل تہٕ دلبر ہم عصر، قٲبل ذہین بیٚیہِ با اثر، شہجار فورم پوشکر۔ خوشبوے وُچھ امہِ کٮ۪ن گُلن، اتھ اول یورنے بُلبُلن۔ بیٚیہِ چھُ گُلابن ہُنٛد اثر، شہجار فورم پوشکر۔ چھُے منٛز ونس بابا لطیف، وقتُک سُہ عٲلم با نصیب، بیٚیہِ شامہٕ دٮ۪ن ہُنٛد وُچھ بجر، شہجار فورم پوشکر۔ امہِ ڈیڈِ ہٕنٛدۍ تِم قلمکار، مہذب تہٕ معتبر باوقار، تِہنٛدے کلامے گژھ ژٕ پر، شہجار فورم پوشکر۔ مےٚ تہِ میٖل 30 مر دوٗر چھی، بہٕ چھُس شہرٕ پٮ۪ٹھ حظ گژھان۔ مےٚ تہِ میٖل 30 مر دوٗر چھی، محبتُک اثر بھرپوٗر چھی۔ لولس مگر نزدیٖک تر، شہجار فورم پوشکر۔ اسہِ اول ییرِتھ تھوومُت، غٲرن تہٕ پننٮ۪ن ہوومُت۔ ژٲرِتھ چھِ أنۍمٕتۍ لالہٕ زر، شہجار فورم پوشکر۔ از یِکوَٹے شِہلِس بِہِو، عرفانُکُے دامہ چیٚیِو۔ از یِکوَٹے شِہلِس بِہِو، بیٚیہِ عرفانُکُے دامہ چیٚیِو۔ وۄتھ نیر تور کُن کر سکر، شہجار فورم پوشکر۔ اہلِ دِلن ہٕنٛز رٕژ جماعت، برفیض جولے تور وات۔ غمزد دِلو غم زہمہٕ بر، شہجار فورم پوشکر۔ اگر تُہۍ ؤنِو بیٚیہِ شعر۔ حمد و ثنا بہٕ پرہا، شُکرانہٕ چون کرہا۔ تی تی کران بہٕ مرہا، شُکرانہٕ چون کرہا۔ عٲجِز تہٕ بیٚیہِ گداہ گر، آمُت بہٕ چھُس بردر۔ صدرس بہٕ تارٕ ترہا، شُکرانہٕ چون کرہا۔ گۄنہن ہٕنٛدی مےٚ انبار، ونتم مےٚ کیٛاہ چھُ اعتبار۔ فاقہٕ ہوٚت بہٕ روزٕ درہا، شُکرانہٕ چون کرہا۔ پتھ کُن کٔرِم مےٚ عصیان، چھۄنۍ درٛاے میٲنۍ پرمان۔ وۄنۍ توبہٕ از بہٕ کرہا، شُکرانہٕ چون کرہا۔ نوتوان در پیٖری، کرتم مےٚ دستگیٖری۔ قۄدرت بہٕ چٲنۍ سرہا، شُکرانہٕ چون کرہا۔ مٔچھ ون کیٛاہ چھِ ہستی، معراج گٔے مےٚ پٔستی۔ زر دود از بہٕ زرہا، شُکرانہٕ چون کرہا۔ حمد و ثنا بہٕ پرہا، شُکرانہٕ چون کرہا۔ یِم ٲسۍ محترم معراج الدین کرمانی صٲب پننہِ کلامُک اظہار کران ٲسۍ، اللہ تعالیٰ سٕنٛز تحمید بیان کران ٲسۍ تہٕ سۭتی پننہِ باقٕے بیٚکہِ غزلہِ ہٕنٛدِ ذٔریعہٕ فورمُک مقصد تہٕ فورمس سۭتۍ یُس یِہُنٛد محبت چھُ، یتھ علاقس سۭتۍ یُس محبت چھُ، تمِچ باوتھ تہِ ٲسۍ کران۔ تہٕ ٲخرس پٮ۪ٹھ دِمو علاقے کھاگٕکۍ اکھ یِم زن عظیٖم قلمکار چھِ یا شٲعر ونوکھ، ادیٖب ونوکھ، ادب نویٖس محترم غلام احمد پرہ، یِم زن مُضطر صٲب نٲوۍ زاننہٕ یِوان چھِ، محترم مُضطر صٲب، یِمن کرو گُزٲرِش کہِ یِم یِن برونٛہہ کُنتھ اور اَسہِ کرن پننہِ سرتاز کلام سۭتۍ محظوٗظ محترم مُضطر صٲب۔ ایوان صدارتس منٛز بِہِتھ صدور صاحبان، مہمان خصوٗصی جناب منظور اطہر صٲب، معراج الدین ملک صٲب تہٕ دیٖگر شعراء کرام، السلام علیکم۔ بُجرس منٛز چھُنہٕ لیکھُن تگان پتہٕ کینٛہہ۔ مگر لیکھان چھِ اصلی بُجرسٕے منٛز۔ غزلہ اکھ چھِ، اگر غلطی تہِ آسہِ تہٕ رٔٹۍزیو نہٕ کینٛہہ۔ وارٕ وٕچھہن دیٖدٕ مان، دیٖدارسٕے گوٚژھ دِل دَرُن۔ باوہس سوزے نہان، گُفتارسٕے گوٚژھ دِل دَرُن۔ چھُس مریض عشق بوٗزُم واتہِ از حُسنُک طبیٖب۔ تتھ دوا خانس اندر بیمارسٕے گوٚژھ دِل دَرُن۔ مُکرر۔ بیٚیہِ اَکہِ پھِرِ، بیٚیہِ اَکہِ پھِرِ۔ چھُس مریض عشق بوٗزُم واتہِ از حُسنُک طبیٖب۔ تتھ دوا خانس اندر بیمارسٕے گوٚژھ دِل دَرُن۔ راتہٕ نیٖلِس نبس اوس تارکن ہُنٛد زوٗل نوٚن۔ راتہٕ نیٖلِس نبس اوس تارکن ہُنٛد زوٗل نوٚن۔ آفتابس برونٛٹھ کنہِ ماہ پارسٕے گوٚژھ دِل دَرُن۔ منظور صٲب، لوٚژ کتھا چھنہٕ، رۄبِ ارنی چھُکھ منگان راتس دۄہس۔ لن ترٲنی وقتہٕ تتھ مِلژارسٕے گوٚژھ دِل دَرُن۔ اوس ما قالوا بلیٰ پرنس مےٚ تمہِ وِزِ چارٕ کانٛہہ؟ اوس ما قالوا بلیٰ پرنس مےٚ تمہِ وِزِ چارٕ کانٛہہ؟ از دپان ییٚتہِ چھُس بہٕ، تتھ اقرارسٕے گوٚژھ دِل دَرُن۔ نحن اقرب چھی گواہ، حبل الوریدس تام وات۔ نحن اقرب چھی گواہ، حبل الوریدس تام وات۔ بس یُتُے دوٗرٮ۪ر، مگر رفتارسٕے گوٚژھ دِل دَرُن۔ بے پرو پرواز واتُن تتھ نٔیِس تانس چھُ کرٛیوٗٹھ۔ شِنیہو گٔژھتھٕے پکُن گٹہٕ کارسٕے گوٚژھ دِل دَرُن۔ خوٗنہِ جگرے ژوگ زٲلِتھ ظُلمتس پننِس دِ زول۔ چونہِ زیبٲیی ہٕنٛدِس انوارسٕے گوٚژھ دِل دَرُن۔ خوٗنہِ جگرے ژوگ زٲلِتھ ظُلمتس پننِس دِ زول۔ چونہِ زیبٲیی ہٕنٛدِس انوارسٕے گوٚژھ دِل دَرُن۔ نقشہِ راہ نِش ڈوٚل قدم، ادٕ منزلس واتُن محال۔ یس لٔبِتھ راوان چھُ تس آوارسٕے گوٚژھ دِل دَرُن۔ یس لٔبِتھ راوان چھُ تس آوارسٕے گوٚژھ دِل دَرُن۔ زندگٲنی ہُنٛد مۄلُل نذرانہٕ ہٮ۪تھ پروانہٕ آو۔ شمع سوٗرس کُن وٕچھِتھ لاچارسٕے گوٚژھ دِل دَرُن۔ لولہٕ کِس خوابس وٕچھِتھ یس مُضطرس تعبیٖر ووو۔ لولہٕ کِس خوابس وٕچھِتھ یس مُضطرس تعبیٖر ووو۔ گِردِ آبس منٛز تٔمِس بے چارسٕے گوٚژھ دِل دَرُن۔ وارٕ وٕچھان دیٖدمان دیٖدارسٕے گوٚژھ دِل دَرُن۔ جزاک اللہ خیرا۔ وارٕ وٕچھان۔ اگر اجازت آسہِ تہٕ۔ سورُے چونُے۔ یہِ حظ فارمٕے چونُے کر۔ یتھ چھُ بدل انداز۔ یارٕ سٕنٛدِ انہارٕچی تصویٖر گٔژھ آسٕنۍ غزل۔ مارٕ مٔتۍ سٕنٛدِ زُلفٕچی زنجیٖر گٔژھ آسٕنۍ غزل۔ دۄن بُمن منٛز باغ آسُن۔ دۄن بُمن منٛز باغ آسُن، یارٕ سٕنٛدِ بیٚہنُک مُقام۔ کور کُن نمہِ ہے حرم تہٕ دیٖر گٔژھ آسٕنۍ غزل۔ دۄن بُمن منٛز باغ آسُن، یارٕ سٕنٛدِ بیٚہنُک مُقام۔ کور کُن نمہِ ہے حرم تہٕ دیٖر گٔژھ آسٕنۍ غزل۔ دۄن أچھن ہٕنٛدِ سٔدرٕ منٛز گٔژھ ناو لولٕچ بوٚٹھ لگٕنۍ۔ سٲحِلس تام واتنٕچ تدبیٖر گٔژھ آسٕنۍ غزل۔ عشقہٕ موٚت زانٛہہ گوٚژھ نہٕ راوُن لولہٕ کِس سفرس اندر۔ منزلٕکۍ پٲغامکُے تقریٖر گٔژھ آسٕنۍ غزل۔ زٲہِدس کھاسن بٔرِتھ یُس چاوِ ہے لولُک شراب، آیہِ فرقانٕچ تِژھٕے تفسیٖر گٔژھ آسٕنۍ غزل۔ زٲہِدس کھاسن بٔرِتھ یُس چاوِ ہے لولُک شراب۔ آیہِ فرقانٕچ تِژھٕے تفسیٖر گٔژھ آسٕنۍ غزل۔ وٲعظس ونناوِ ہے یُس پیٖرِ پٮ۪ٹھ عشقُک مقام۔ سیٖرِ حق ویژھناونٕچ تٲثیٖر گٔژھ آسٕنۍ غزل۔ پوپرِس ونناوِ ہے پانے زِ زولُتھ کیازِ پان۔ وصلہٕ کہِ حالٕچ تِژھٕے تشہیٖر گٔژھ آسٕنۍ غزل۔ شُرۍ اچھر لیکھنُک ملوٗل سرمایہِ دی ہے مُضطرس۔ شُرۍ اچھر لیکھنُک ملوٗل سرمایہِ دی ہے مُضطرس۔ آلوَن منٛز لول دامن گیٖر گٔژھ آسٕنۍ غزل۔ أڑی غزل پرنس چھُنہٕ یہِ موقعہٕ اِنسانس کِہیٖنۍ، سٲرٕے پرٕنۍ۔ پتہٕ واتہِ کُن۔ جزاک اللہ، واریاہ خوٗب۔ یِم ٲسۍ محترم غلام احمد مُضطر صٲب تُہنٛدِس خدمتس منٛز، سٲنِس خدمتس منٛز پنُن بہتریٖن کلام یُس زن یِمو رقم طراز کوٚرمُت چھُ، لیوٗکھمُت چھُ۔ چوٗنٛکہِ یِہُنٛد یُس زن کلام چھُ، اتھ بوزنہٕ خٲطرٕ تہِ گژھِ علم آسُن، اتھ بوزنہٕ خٲطرٕ تہِ گژھِ زوٚن آسُن، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ سمجھنہٕ خٲطرٕ گژھِ سۄ صلٲحیت آسٕنۍ۔ بہرحال، یُس یِہُنٛد مٲہرانہٕ انداز چھُ، اللہ تعالیٰ کٔرِن یِہنٛدِس علمس تہِ ہُرٮ۪ر، اللہ تعالیٰ تھٲیِن یِہُنٛد سایہِ اَسہِ پٮ۪ٹھ تادیر قٲیِم۔ تہٕ وٕنۍ آیہِ اَسہِ اکھ اطلاع کہِ محترم سید ناربلی صٲب تہِ چھِ مٔنٛزۍ مٔنٛزۍ پننٮ۪ن خیالاتن ہُنٛد اظہار شعر یا منظوٗم اندازس منٛز کران۔ لہذا کرٕ بہٕ یِمن مودبانہٕ گُزٲرِش، محترم سید ناربلی صٲب پنُن کینٛہہ تبرکن کرن اَسہِ سامعیٖنن پننہِ کلام سۭتۍ محظوٗظ۔ محترم سید ناربلی صٲب۔ شُکریہ خاموش صٲب۔ چوٗنٛکہِ أسۍ چھِ میٖڈیا وٲلۍ، اَسہِ چھِنہٕ فرصتٕے یِوان لیکھنَس۔ البتہٕ گُستٲخی کَرو، اَمہِ خٲطرٕ چھُس بہٕ معٲفی منٛگان، کیٛازِکہِ ییٚتہِ چھِ سٮ۪ٹھاہ مُلِل اِنسان تہٕ یِم سَمجھُن چھُ سٮ۪ٹھاہ مُشکِل۔ اَمہِ خٲطرٕ گژھِ وق آسُن واریاہ زیادٕ۔ وٕنہِ آو مےٚ خیال، مےٚ دوٚپ، سنٛگتَس منٛز چھِ بِہِتھ، چھُنہ وَنان، دَپان، اگر ہسا کاوَن منٛز بیٚہمو تہٕ تیٚلہِ چھُ کرٛیٚہنیٛار، نہ، ژٕنٮ۪ن منٛز بیٚہمو تیٚلہِ چھُ کرٛیٚہنیٛار راوان۔ عطرِ وٲلِس نِش بیٚہمو تہٕ عطرِ۔ تَتہِ چھِ عطر لاران۔ یہ دنیا کیوں سمجھتی ہے، یہ دنیا کیوں سمجھتی ہے ہمیں بھی ان فقیروں میں، یہ دنیا کیوں سمجھتی ہے ہمیں بھی ان فقیروں میں، فقیری ہے ہمیں دل میں، فقیری ہے ہمیں دل میں، فقیروں میں نہیں ہیں ہم۔ شٲعری چھَنہٕ تَگان، البتہٕ ییٚلہِ شٲعرَن منٛز بیٚہان چھِ تہٕ یہِ بد خاصت چھِ تھوڑا سا لاران۔ وٕنہِ فرموو حٲج صٲبَن، بُزرگ حظ چھِ تہٕ بُزرگی منٛز چھُ گژھان کینٛہہ اورٕ یورٕ۔ کینٛہہ دۄہ برونٛٹھ آو مےٚ ذہنَس منٛز خیال کہِ أزیُک بُزرگ چھُ ساروی کھۄتہٕ زیادٕ پریشان تہٕ زیادٕ مُبتلا۔ بِہِتھ اوسُس تہٕ قلمن دِژ تھوڑا زیٖر، مےٚ لیکھۍ کینٛہہ اشعار تہٕ تُہنٛزِ رہنُمٲیی خٲطرٕ کرٕ بہٕ تِم گوش گُزار، کیازِ یِم پیرن روٚٹنَس یَپٲرۍ۔ آلو بوزتم از بار خدایے، آلو بوزتم از بار خدایے، زندگی سٲنۍ گٔیہِ ضایع واے۔ یہِ چھُ بُزرگہٕ سُنٛد دِلُک حال۔ آلو بوزتم از بار خدایے، زندگی سٲنۍ گٔیہِ ضایع واے، لَچھِ ہٕنٛدۍ پٲٹھۍ سۄے زالنہٕ آیے۔ لَچھِ ہٕنٛدۍ پٲٹھۍ سۄے زالنہٕ آیے، زندگی سٲنۍ گٔیہِ ضایع واے۔ یِمے بچایے نارٕ تہٕ مارٕ نِش۔ یِمے بچایے نارٕ تہٕ مارٕ نِش، نار دِتھ تِموٕے اَسہِ کوٚر سوٗر۔ یِمے بچایے نارٕ تہٕ مارٕ نِش، نار دِتھ تِموٕے اَسہِ کوٚر سوٗر۔ یِنہٕ وول وق تہِ سون وول تَمہِ ہایے۔ یِنہٕ وول وق تہِ سون وول تَمہِ ہایے، زندگی سٲنۍ گٔے ضایع واے۔ ییٚلہِ أسۍ آز پننِس نوجوانس نصیحت چھِ کران کہِ گوٚبریا، یہِ چھِ سیٚز وتھ، سُہ چھُنہٕ پکان تتھ پٮ۪ٹھ کینٛہہ۔ گوٚو سون یہِ مستقبل، یہِ گوٚژھ پاسٹس سۭتۍ رلُن تہٕ پکہِ ہے یہِ تیٚلہِ تِمے سنسکار ہٮ۪تھ۔ مگر یِم چھِنہٕ تہِ کران۔ یہِ چھُ اشارٕ تٔتھۍ کُن کہِ یِنہٕ وول وقت سون وول امہِ ہایے، زندگی سٲنۍ گٔے ضایع واے۔ سوری۔ قرآن سمجھایاکھ آیے آیے۔ قرآن سمجھایاکھ آیے آیے، 23 سپارن کٔرِتھ غلطان۔ تَمہِ کُے معنی کُس یِمن سمجھایے؟ زندگی سٲنۍ گٔے ضایع واے۔ مس گٔے پننِس کارس تہٕ بارس، کھارس بٔلۍ دٔدۍ اتھٕ تَے کھۄر۔ مس گٔے پننِس کارس تہٕ بارس، کھارس بٔلۍ دٔدۍ اتھٕ تَے کھۄر۔ کٔنڈۍ اسہِ وِزِ وِزِ جگرس ژایے، زندگی سٲنۍ گٔے ضایع واے۔ مہربٲنی سید صٲب، کیازِ چھُکھ نالان؟ مہربٲنی سید صٲب، کیازِ چھُکھ نالان؟ امہِ حالہٕ ولنہٕ آے ہیٚنٛدۍ مُسلمان۔ یہِ چھِ کٲنٛسہِ ہٕنٛز آواز آسان، یہِ چھِ سارے معاشرٕچ آواز آسان، یہِ چھےٚ دَدِ مَتٮ۪ن دِلَن ہٕنٛز آواز آسان۔ معٲفی دیٖزیو۔ ناربٔلۍ سید صٲب، کیازِ چھُکھ نالان؟ امہِ حالہٕ ولنہٕ آے ہیٚنٛدۍ مُسلمان۔ افسوس چھُم یِوان، یِم کیازِ ضایع آے؟ زندگی سٲنۍ گٔے ضایع واے۔ یِم ٲسۍ کینٛہہ اشعار تُہنٛدِس خدمتس منٛز رہنمٲیی خٲطرٕ، تہٕ بہٕ چھُس نہٕ شٲعر حظ کینٛہہ، تہٕ اُمید چھم تۄہہِ آسہِ پسنٛد آمُت۔ یِم ٲسۍ محترم سید ناربلی صٲب پنُن کلام پیش کران، یتھ منٛز زن اکھ پیغام اوس، یتھ منٛز زن اِہنٛدِ دِلٕکۍ احوال ٲسۍ، یتھ منٛز زن یِہُنٛد اکھ پیغام، اکھ مسیج اکھ ٲس، یِم زن پننٮ۪ن اندروٗنی جذباتن ہُنٛد یِم قلمٕکۍ ذٔریعہٕ اظہار کران ٲسۍ، بڑٕ جذبٲتی اندازس اندر۔ اور یُس زن یہِ پُرکیف منظر چھُ، چوٗنٛکہِ شٲعر یُس شعر لیکھن وول چھُ، اصلی چھُ تٔمسٕے پتہ آسان کہِ امیُک اصل کیٛاہ چھُ۔ باقٕے چھِ پن پننہِ آیہِ تتھ شعرس معنی کڑان۔ بہرحال، ییٚتہِ نَس ادب نواز آسن، ییٚتہِ نَس ادیب آسن، ییٚتہِ نَس قلم کار آسن، ییٚتہِ نَس اصل منجے ہوئے شخصیت آسن، تِم آسن یہِ کلام اصل پٲٹھۍ سمجھان تہٕ امیُک اصل مقصد سمجھان۔ بہرحال، أتھۍ سۭتۍ ووت یہِ، یُس زن یہِ سون یہِ أزیُک مُشٲعرٕ اوس، یُس زن ییٚمِچ پیشکش غلام محمد شاداب صٲب کران چھِ صدر محفل کے طور پر، یا ییٚمِچ کیمرایزیشن یا ییٚمِچ عکس بندی وٕنکیٚنَس اردو ورلڈ سرینگرٕکۍ طرفہٕ گژھان چھےٚ، مہمان خصوٗصی محترم سید ناربلی صٲب، یِم زن اَسہِ برونٛہہ کنٮ۪تھ موجوٗد چھِ، تہٕ نگران ییٚمہِ پروگرامٕکۍ محترم غلام محی الدین کرمانی صٲب چھِ۔ تہٕ ٲخرس پٮ۪ٹھ دِمو أسۍ سید معراج الدین کرمانی صٲب چھِ، اور ٲخرس پٮ۪ٹھ دِمو أسۍ دعوت محترم غلام محمد شاداب صٲبس بحیثیت صدر محفل، تِم کرن ییٚمہِ محفلہِ ہٕنٛز، یُس زن یہِ محفل کرن برخاست، پنٕنۍ اختتٲمی کلمات اَسہِ برونٛہہ کنٮ۪تھ باوَن۔ تہٕ بیٚیہِ اَکہِ لَٹہِ چھِ أسۍ اردو ورلڈ سرینگرٕکۍ واریاہ مشکوٗر کہِ تِمو اوٚن یہِ دوٗر افتاد علاقس منٛز پنُن یہِ ہسا یہِ تشریٖف، تاکہِ اَسہِ تہِ ہیوٚک پنُن کلام یُس زن چھُ واریاہ کُنہِ یتھ تانٮ۪تھ واتنٲیِتھ، عوامس تام واتنٲیِتھ۔ اور بیٚیہِ اَکہِ لَٹہِ انشاءاللہ أسۍ تھاوو یِنہٕ وٲلِس زمانس منٛز تہِ یِتھٮ۪ن پروگرامن ہٕنٛز اُمید، انشاءاللہ الرحمن۔ تہٕ وۄنۍ دِمہٕ بہٕ دعوت صدر محفل محترم شاداب صٲبس کہِ یِم کرن پنٕنۍ اختتٲمی کلمات اَسہِ برونٛہہ کنہِ گوش گُزار۔ باقٕے والسلام۔ محترم سید صٲب، کرمانی صٲب، بُزدر صٲب، معراج الدین کنڈورا، پرواز صٲب، مسرور صٲب، اطہر صٲب تہٕ محی الدین صٲب تہٕ بہٕ اکھ ناچیز، یُس تۄہہِ برونٛہہ کنہِ وٕنکیٚس پننٮ۪ن تِمن خیالاتن ہُنٛد اظہار کرنہِ آمُت چھُ۔ چوٗنٛکہِ بہٕ چھُس ییٚمہِ چینلہِ ہُنٛد زبردست شُکُر گُزار، خاص کر سید صٲبُن۔ سید صٲب چھُنہٕ کُنہِ تعارُفُک محتاج کینٛہہ۔ یِمن یِہٕنٛز چینل تہٕ یِم چھِ سٲرسٕے ورلڈس منٛز وٕنکیٚس مشہوٗر۔ ییٚمہِ خٲطرٕ اَسہِ یہِ آز یہِ پروگرام کوٚر، اَمیُک ذٲتی مقصد کیٛاہ اوس؟ سُہ اوس یہِ کہِ چوٗنٛکہِ یُس یہِ خوٗبصوٗرت ایریا چھُ، خوٗبصوٗرت علاقہٕ چھُ، یہِ چھُنہٕ کُنہِ جایہِ تہِ ڈیولپ گژھان تَتھ چھُ خاص وجوٗہات۔ چوٗنٛکہِ عدم توجہی یۄس یَتھ کُن کرنہٕ آیہِ گورنمنٹٕکہِ طرفہٕ، بیٚیہِ چھُ آسان یہِ مُنحصر تَتہِ کٮ۪ن لُکَن۔ چوٗنٛکہِ بہٕ کَرٕ گُزٲرِش اَکھ، وٕنکٮ۪س چھُ اَسہِ جوٚمِس منٛز چلان اَکھ کالیج اَکھ، یَتھ یۄس آمدٔنی یِوان چھِ، تَتہِ چھِ یِتھَے پٲٹھۍ کینٛہہ شرٛاین بورڈس، یِمَن زَن آمدٔنی یِوان چھِ، تِمو چھِ تَتہِ یونیورسٹی قٲیِم کَرِمَژ، تِمو چھِ تَتہِ کالیج قٲیِم کٔرمٕتۍ۔ اَمہِ غرضہٕ خٲطرٕ تِم چھِ اِنٹرڈیوٗس کَران، تِم چھِ پنٛنٮ۪ن بَچَن دِوان تعلیٖم۔ چوٗنٛکہِ یِم ما آسَن بیٚکہِ انداز سونٛچان، أسۍ چھِ ییٚمہِ انداز سونٛچان۔ اگر یہِ سٲنۍ زیارت ڈیولپ آسہِ ہے گٔمٕژ، اَتھ ناوَس پٮ۪ٹھ اگر أسۍ کَرہاو ییٚتہِ کانٛہہ اِنسٹِٹیوٗشن قٲیِم، یَتھ اِنسٹِٹیوٗشنَس منٛز أسۍ تِم، یِم زَن اَسہِ اورٕ پونٛسہٕ یِوان چھِ، تِم کَرہاو أسۍ خرٕچ۔ اور ییٚتہِ بَناوہاو أسۍ کانٛہہ تیُتھ اِنسٹِٹیوٗشن، یَتھ اِنسٹِٹیوٗشنَس منٛز سٲنی بَچہِ، ییٚمے علاقٕکۍ بَچہِ مُستفیٖد گژھن۔ اور اَمہِ سۭتۍ کیٛاہ گژھِ؟ یُس یہِ پسماندٕ علاقہٕ چھُ، اَتھ پسماندٕ علاقَس بَنہِ اَکھ رہبری اَکھ۔ چوٗنٛکہِ أسۍ وَنو، أسۍ سا کَرو اِنٹرڈیوٗس، سانہِ دستہٕ گژھِ نہٕ کینٛہہ۔ اللہ تعالیٰ چھُ یِمنٕے آسان دیُتمُت، یِمنٕے شخصیتن، یِم تِہِنٛدۍ اولیاء اللہ چھِ پروردگار سٕنٛدۍ، یِم تٔمۍ سٕنٛدۍ ٹٲٹھۍ چھِ، تِمنٕے ہٕنٛدِ وساطت سۭتۍ چھِ یِم گژھان۔ حتیٰ کہِ بہٕ کَرٕ گُزٲرِش، ییٚتہِ چھُ اَسہِ وٕنکٮ۪س اَکھ زیارت شریٖفہ، یُس، مطلب، اَسہِ چھِ بابا ریٖشی صاحب چھِ۔ تُہۍ ٲسِو وٕچھان تَتہِ کۭژاہ آمدٔنی چھِ تَتھ۔ یۄس سۄ آمدٔنی چھِ، اگر تٔمۍ علاقَن سۄ آمدٔنی آسہِ ہے أتھۍ چیٖزَس پٮ۪ٹھ استعمال کٔرمٕژ، تِمو آسہِ ہے تَتہِ کانٛہہ اِنسٹِٹیوٗشن کھولمُت، اَکھ کانٛہہ اِسلٲمی اِنسٹِٹیوٗشن۔ أسۍ چھِ بدل انداز سونٛچان، اَسہِ چھُ یہِ دیٖن بٲگرومُت۔ کَتھ چھَنہٕ سۄ، کَتھ چھِ بُنیٲدی یہِ کہِ اگر اَسہِ یہِ علاقہٕ پَنُن ڈیولپ کوٚرمُت آسہِ ہے اور یہِ آسہِ ہے واتنومُت لُکَن تام، یہِ آسہِ ہے واتنومُت گورمنٹَس تام، ییٚتہِ بَنہِ ہے کانٛہہ اِنسٹِٹیوٗشن۔ چوٗنٛکہِ وٕنکٮ۪س چھُ ییٚتہِ گورمنٹ ہاے سکوٗل چلان، یہِ گوٚو نہٕ اَپ گرٛیڈ۔ اَتھ چھُ خاص وجوٗہات کیٛازِ گوٚو نہٕ اَپ گرٛیڈ۔ اَکھ چھِ أسۍ ییٚمہِ غرضہٕ کہِ لُکھ چھِنہٕ تَمہِ آیہِ کہِ تِم کَرٕہَن کوٗشِش کہِ یہِ ہسا گوٚژھ اَپ گرٛیڈ گژھُن، یہِ گٔژھ ییٚتہِ بَنٕنۍ ہایر سیکنڈری۔ چوٗنٛکہِ یہِ چھُ مُستفیٖد کران یہِ ہاے سکوٗل وٕنکٮ۪س تِمن ایریاہن، یِمن ایریاہن منٛز ٹنٛگمرگٕکۍ کینٛہہ ایریا چھِ تہٕ بڈگامٕکۍ تہِ کینٛہہ ایریا چھِ۔ مگر بدقسمتی ہُنٛد چھُ مُقام کہِ یہِ گوٚو نہٕ اَپ گرٛیڈ کینٛہہ۔ تہٕ وۄنۍ چھُس بہٕ جناب محترم اکھ گُزٲرِش کران سید صٲبس، چوٗنٛکہِ تۄہہِ حض اوٚنوٕ تشریٖف یور، أسۍ حض زبردست تُہُنٛد شُکُر گُزار۔ یہِ واتناو تہٕ حض یہِ سٲنۍ کتھ، یُس یہِ سون مقصد چھُ، یہِ گوٚژھ پوٗرٕ گژھُن۔ بیٚیہِ ییٚمہِ ساتہٕ یہِ سون فورم چھُ، یہِ حض چھُ تَتھ مرحلَس منٛز وٕنکٮ۪س، ییٚتہِ تَتھ رجسٹریشن گژھنَس تیار چھِ، اَتھ حض گٔژھ رجسٹریشن گژھٕنۍ۔ تہٕ چوٗنٛکہِ بہٕ کَرٕ گُزٲرِش، اَتھ چھِ یۄس ویرِفِکیشن ٲس، سۄ ویرِفِکیشن گٔے واپس۔ سۄ چھِ وٕنکٮ۪س جناب محترم شاید ڈی سی آفِسہٕ پٮ۪ٹھ درٛامٕژ، سۄ آسہِ گٔمٕژ، یہِ ہسا یہِ، انڈسٹری اینڈ کامٲرٕس ڈِپارٹمنٹَس۔ تہٕ اَسہِ کَرِ تَتھ اَتھ منٛز معاونت، تاکہِ یہِ گوٚژھ، یہِ ہسا یہِ، رجسٹریشن گٔژھ اَمِچ کمپلیٖٹ گژھٕنۍ۔ اور تۄہہِ یِم ییٚتِکۍ اَسہِ منٛزٕ یِم شٲعر، یِم چھِ سٲری معزز تہٕ محترم شٲعر۔ تہٕ یِم چھِ تِم، یِمن نہٕ پنُن کانٛہہ غرضا چھُ، صرف چھُ غرض یِمن کہِ علاقہٕ گوٚژھ ڈیولپ گژھُن۔ اور یُس زن جناب محترم یِہُنٛد مین مقصد چھُ، یہِ سٲنۍ آواز گٔژھ واتٕنۍ تِمن ایوانن منٛز، ییٚتہِ تِمن ایوانن منٛز گٔژھ اتھ جناب محترم پذیرٲیی گژھٕنۍ، ییٚتہِ سٲنِس علاقس تہٕ اَسہِ فٲیدٕ واتہِ ہے۔ مےٚ حض چھُ تۄہہِ پٮ۪ٹھ زبردست بروسہٕ، چوٗنٛکہِ تُہۍ چھِو ییٚمے علاقٕکۍ پیداوار اور ییٚتھۍ علاقس منٛز چھِو تُہۍ تشریٖف فرما۔ اگرچہِ وٕنکٮ۪س تُہۍ ییٚمہِ علاقہٕ منٛز درٛامٕتۍ چھِو، لیکن اَسہِ چھُ تۄہہِ پٮ۪ٹھ اکھ بروسہٕ اکھ، اَسہِ چھُ تۄہہِ پٮ۪ٹھ اکھ اُمید اکھ، تُہۍ کٔرِو اَسہِ اتھ منٛز مدد اور یُس تُہۍ مدد کٔرِو، سُہ روزِ ہمیشہِ خٲطرٕ یادگار تہٕ أسۍ روزو تۄہہِ دعاگو۔ والسلام۔ یِم ٲسۍ محترم غلام محمد شاداب صٲب، یِم زن پننٮ۪ن خیالاتن ہُنٛد اظہار کران ٲسۍ بحیثیت صدر محفل۔ اور وۄنۍ ٲخرس پٮ۪ٹھ دِمو أسۍ دعوت، امہِ برونٛہہ کہِ ٲخرس پٮ۪ٹھ یِمن اَسہِ دعوت دِنۍ چھِ، محترم سید نارملی صٲب، تِم کَرہوکھ أسۍ مدعو۔ تَمہِ برونٛہہ گژھٕ بہٕ بیٚیہِ اَکہِ لَٹہِ تِمَن شعرا حضراتَن ہُنٛد ناو ہیوٚن، یِمو زَن یَتھ مُشٲعرَس منٛز شرکت کٔر۔ اَتھ منٛز چھِ تِلاوت سید محمد رفیق، اَمہِ پَتہٕ نعت ملک مہراج الدین تہٕ شٲعر حضرات یِم زَن یَتھ منٛز یہِ حظ یہِ شٲمِلِ پروگرام ٲسۍ، شٲمِلِ محفل ٲسۍ، تَتھ منٛز چھِ غلام محمد ڈار صٲب مسرور پوشکر، شیخ غلام محمد شاداب صٲب، غلام محی الدین ڈار صٲب، غلام محی الدین صٲب، ملک مہراج الدین صٲب تہٕ سید مہراج الدین کرمانی صٲب، غلام احمد مضطر صٲب پوشکر، غلام نبی شاہ، سید بخاری پرواز، گونڈ لالواش، منظور احمد ابو اطہر صٲب مالوا، یِم زَن بابا لطیف الدین میموریل سکوٗلٕکۍ بانی تہِ چھِ۔ أتھۍ سۭتۍ ووت یہِ أزیُک یُس زَن یہِ مُشٲعرٕ اوس، یہِ ووت اختتامَس۔ تہٕ وۄنۍ کَرٕ بہٕ مودبانہٕ التماس، مودبانہٕ گُزٲرِش، یِم زَن اَسہِ آز مہمانِ ذی وقار کہِ حیثیت سۭتۍ ییٚتہِ موجوٗد چھِ، تشریف آور چھِ، محترم سید نارملی صٲبَس، یِم کَرَن اَتھ کَور لاسٹَس پنٛنِس مُدلل اندازَس اندر، اور کیٛاہ آسَن یِہِنٛدۍ تاثرات، تِم زانو أسۍ یِمن نِش۔ محترم سید نارملی صٲب۔ شُکریہ خاموش صٲب۔ بہٕ چھُس شُکُر گُزار اللہ تبارک تعالیٰ سُنٛد، ییٚمۍ اَسہِ یہِ توفیٖق بخُش کہِ اَسہِ گُزٲرۍ کینٛہہ لمحات یَتھ ادبٕچہِ محفِلہِ منٛز۔